السلام علیکم فرینڈز، میں آپ کو ویلکم کرتی ہوں اپنی یوٹیوب چینل میں، جس کا نام ہے کشمیری کوکنگ 01۔ امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ اللہ تعالیٰ آپ کو ٹھیک رکھے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ آج ہے ہماری رمضان سپیشل پھرنی۔ یہِ چھُ واریاہ سہل تہٕ آسان بناوٕنۍ۔ آز ہاوو بہٕ تۄہہِ آسان طریٖقہٕ پھِرِنۍ کِتھ کٔنۍ چھِ أسۍ بناوان۔ اگر تۄہہِ یہِ پسنٛد یِیو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو فیٖڈبیک، ویٖڈیو وٕچھزیو اینڈَس تام۔ یَپٲرۍ نیوٗ مےٚ یہِ کوکونٹ تہٕ اَتھ تھاو بہٕ کَٹٕس کٔرِتھ۔ یہِ کوٚر مےٚ یہِ کوکونٹ ریڈی ییٚتٮ۪ن۔ یَپٲرۍ چھُ یہِ دۄد گرٛٮ۪کان تہٕ یہِ کھوٗپرٕ کَرُن بہٕ اَتھ منٛز ایڈ۔ بیٚیہِ کَرَکھ بہٕ اَتھ تھوڑا آلمنٛڈ تہِ ایڈ۔ وۄنۍ کَرَن بہٕ اَتھ سوٗجۍ باول اَکھ ایڈ۔ دِمو اَتھ تھوڑا کھَلَن کھَلَن۔ چمچہٕ چھُ اَسہِ چلاوُن کنٹِنیوٗ، اَتھ گژھن نہٕ لمپٕس کھسٕنۍ کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ پھِرِن گٔے ریڈی۔ وۄنۍ کَرون أسۍ یہِ ٹرٛانسفر یِمَن باولَن منٛز۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ اَمیُک لُک۔ اگر تۄہہِ ویٖڈیو پسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو۔ کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔